اسلام علیکم ورحمۃ اللہ وبرکاتہ مےٚ چھِ وُمید میٲنۍ یوٗٹیوٗب فیملی آسہِ سٲری ٹھیٖک اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک آز چھِ اَسہِ خاص پٲٹھۍ گژھُن اَسہِ چھِ دانٮ۪س ترٛگُر کَرُن تِکیٛازِ موسم چھُ خراب روٗد ما ہیٚکہِ پٮ۪تھ وۄنۍ چھِ اَسہِ فِلحال گَرِ أسۍ چَمو گۄڈٕ نُن چاے آز بَنٲو نہٕ اَسہِ کانٛہہ تہِ ژوٚٹ آز دوٚپ بہٕ گَرِکیو آز چَمو وَچَن سۭتۍ چاے چلو پھِر گۄڈٕ چَمو چاے تمہِ پَتہٕ کوٚر اَسہِ پَنٕنۍ کٲم شروٗع اگر میٛانہِ چَنلہِ پٮ۪ٹھ کانٛہہ نوٚو چھُ آمُت چَنَل کٔرۍزیو سَبسکرٛایب ویٖڈیو وٕچھزیو اٮ۪نٛڈَس تامَتھ فِلحال چَمو أسۍ چاے گۄڈٕ آز چَمو أسۍ نُن چاے وَچَن سۭتۍ اگر کٲنٛسہِ ڈوٗنۍ تہِ آسَن کھیٚنۍ ڈوٗنۍ تہِ چھِ أتی اٮ۪ویلیبٕل میٛانہِ فیملی چھِ زیادٕ وَچہِ پَسنٛد کیٛازِ ژوٚٹ چھِ أسۍ کَنٹِنیوٗ کَران آز دوٚپ بہٕ گَرِکیو آز چَمو أسۍ وَچَن سۭتۍ چاے چایہِ سۭتۍ کھٮ۪مہٕ ڈوٗن وَلہٕ أسۍ کھٮ۪مہٕ چایہِ سۭتۍ ڈوٗن اَچھا أسۍ کھٮ۪مہٕ چایہِ سۭتۍ دِیوٗن اَن بیا پھٕٹراو أتۍ کھٮ۪مہٕ چایہِ سۭتۍ ہاں بِسمِللہ وۄنۍ مۄکلو اَسہِ نُن چاے چٮ۪تھ وۄنۍ نیرو أسۍ خاص پٮ۪ٹھ اَسہِ چھِ باغ تہِ نزدیٖک یَپٲرۍ أسۍ خاص پٮ۪ٹھ گژھان چھِ تَپٲرۍ چھِ باغ تہِ ترٛیل زٕ ترٛےٚ نِمو سۭتۍ کیٛازِ دانہِ وَٹا وَٹا چھِ بَچہِ تہِ لَگان أسۍ چھِ ترٛیل تہِ کھٮ۪وان ترٛیش تہِ نِمو سۭتۍ پَتہٕ یَس تہِ مرضی گژھِ سُہ ترٛیش چیٚیا ترٛیل کھیٚیا سۭتۍ گژھِ ہر کانٛہہ چیٖز آسُن أسۍ وٲتۍ وۄنۍ خاص منٛز سٲری لوٗکھ چھِ دانہِ لوٚنان أڑۍ چھِ وَٹان أڑۍ چھِ گَنٛڈان کیٛازِکہِ ہردٕچ ٹِکٹِک چھِ ہر کٲنٛسہِ آسان کیٛازِ بیٚیہِ چھِ یورٕ اوٚبُر روٗد تہِ ما ہیٚکہِ پٮ۪تھ مےٚ چھُ باسان لاسٹَس پٮ۪ٹھ ما پے روٗد شامُک وقتہٕ یہِ چھِ واریاہ زیادٕ ڈوٗر بوٚڑ آز وَٹو أسۍ ترٛےٚ ڈوٗر باقٕے وَٹو أسۍ صُبحَس گۄڈٕ دِمو أسۍ ترٛے یعنی کہِ ترٛےٚ لٲج چھِ جُراوٕنۍ تمہِ پَتہٕ دِمو أسۍ شرٛاے یعنی کہِ شےٚ لٲج چھِ جُراوٕنۍ وۄنۍ نِمو أسۍ دانہِ بیٚکِس ڈوٗرِس منٛز أسۍ بَناوو تٔتی تھیٚپَر تھیٚپَر تہِ چھِ وَنان اَتھ ترٛگُر تہِ چھِ وَنان اَتھ بیٚیہِ تہِ چھِ اَتھ واریاہ ناو وَنان وۄنۍ نِمو أسۍ بیٚکِس ڈوٗرِس منٛز تَتہِ لاگہِ اَتھ پاپ پانَے Thank you.
زٕ تھپرِ مۄکلایہِ اَسہِ بَنٲیِتھ، وۄنۍ بَناوو أسۍ ترٛیٚیِم تھپَر، تمہِ پَتہٕ نیرو أسۍ گَرٕ. تُہۍ چھِو وٕچھان زٕ مۄکلایہِ بَنٲیِتھ پاپَن، وۄنۍ چھِ ترٛیٚیِم بَناوان. شام تہِ ووت نزدیٖک، اَتھ لَگہِ تھوڑا ٹایم، زیادٕ لَگہِ نہٕ اَتھ کینٛہہ، امہِ پَتہٕ نیرو أسۍ گَرٕ. وۄنۍ مۄکلایہِ اَسہِ تھپرِ بَنٲیِتھ رُد پھیٖر تہِ وٲلِن، وۄنۍ نیرو گَرٕ. پاپَس چھِ کَمَے دانہِ کھالُن اَتھ، أمِس کَرِ أتی بَے ہٮ۪لٕپ، أسۍ نیرو گَرٕ بہٕ تہٕ مٔمی، باقٕے رُد پھیٖر تہِ وٲلِن یور. یِم تہِ خاص منٛز لوٗکھ ٲسۍ کٲم کَران تِم کھٔتۍ وۄنۍ سٲری گَرٕ، تِکیٛازِ روٗد وولُن زیادٕ، وۄنۍ ہیٚکہِ نہٕ کٕہٕنۍ تہِ کٲم کٔرِتھ، دانہِ گوٚو اوٚدُر. ویٖڈیو اگر اَصٕل باسیٚو چَنلہِ کٔرۍزیٚو سَبسکرٛایب، بیٚیہِ تھٲیزیٚو دُعاوَن منٛز یاد. چلو بیٚیہِ کَرو نٔیِس أکِس ویٖڈیوَس منٛز مُلاقات، تہٕ تامَتھ بِہِو تُہۍ تہِ رۄبَس حوال، أسۍ تہِ بیٚہمو رۄبَس حوالہٕ.